چھَس یِوان فون۔ بیٚیہِ آز میونی پَکان فون۔ او، آز فیس بُکَس کھٲلمٕتۍ سٲری فوٹو۔ خبر یہِ کُس چھُ؟ اچھا، أسۍ سُہ، یہِ، سُہ زٔنۍ۔ ہاں، وَن سا۔ کیٛاہ کھٮ۪نہٕ خٲطرٕ چھُنہٕ کِہیٖنۍ؟ بہٕ کَتہِ اَنہٕ ییٚتہِ توٚمُل ووٚمُل؟ نہ، نہ، ییٚتہِ بَنہِ نہٕ کِہیٖنۍ۔ وۄنۍ یہِ ژٕ توتہِ، اگر مےٚ اوسُے کینٛہہ، توتہِ چھُنہٕ مےٚ ییٚتہِ کِہیٖنۍ گۄڈٕ۔ وۄنۍ دِمَے بہٕ زٲلۍ وٲلۍ، اگر ٲسی کینٛہہ، سُہ دِمَے بہٕ۔ اَدٕ سا بیٚہہ، یہِ ژٕ۔ کُس چھُ؟ بہٕ حظ سکیٖنہ۔ ؤلِو، ؤلِو۔ ہٮ۪کَتھ چھُو نا کَتھ کَرنَس سُم؟ بَڑِ پَہمَتھ ٲسِو کَتھ کَران۔ مےٚ حظ کھیوٚو نہٕ ترٛٮ۪ن دۄہَن کِہیٖنۍ۔ مےٚ حظ چھِ بَچہٕ فاقے۔ اچھا، اچھا، بِہِو تُہۍ یَتٕے۔ تھوڑا کٔرِو بَڑِ کَتھ، بہٕ چھُس نہٕ بوزٲنی۔ مےٚ کَنَن کٔر نہ راتھٕے صفٲیی، توتہِ چھُس نہٕ بہٕ بوزان۔ مےٚ حظ کھیوٚو نہٕ ترٛٮ۪ن دۄہَن۔ کیٛازِکہِ ژٕ یوٗتاہ فون کَران؟ اَہَن حظ۔ اَدٕ تۄہہِ تہِ کوٚرُتھ۔ اچھا، بوے۔ یہِ کیٛاہ گوٚو؟ کَران چھِ۔ مےٚ نہ حظ کھیوٚو نہٕ ترٛٮ۪ن دۄہَن۔ اَصٕل پٲٹھۍ گژھِ کَتھ کَرٕنۍ۔ ترٛٮ۪ن دۄہَن کھیوٚو نہٕ کِہیٖنۍ، گَرِ اوس نہٕ کِہیٖنۍ۔ دَجہِ کھیٚزے۔ کانٛہہ اوس نہٕ گَرِ کٕہٕنۍ۔ اَدٕ تُلزِ یِمَن ماز وُنۍ بَکان۔ مےٚ کیٛاہ چھُ ییٚتہِ؟ بہٕ دِمو تۄہہِ۔ مےٚ حظ کیٛاہ؟ اَکھ زٕ ہَتھ دِمو حظ تُہۍ حظ۔ اے، تیوٗت نہ حظ آسہِ نہٕ ییٚتہِ گُزارٕ۔ بیٚیہِ حظ گوٚو، أسۍ حظ گٔے پرٛٲنۍ نوکر۔ اَدٕ حظ، بہٕ حظ وٕچھے گۄڈٕ یہِ کیٛاہ چھُ۔ میسیج۔ ژےٚ چھُ یہِ نیٚچوٗ سوزان۔ وۄنۍ اگر مےٚ اوسُے کینٛہہ، پَتہٕ تۄہہِ دِمو بہٕ۔ تُہۍ چھِو وۄنۍ زَنہِ موہنیوٗ، وۄنۍ کیٛاہ کَرو؟ گۄڈٕ کر ژٕ اَکھ کٲم، گۄڈٕ دِ یَتھ پھۄکھ یَتھ چیٚلمہِ۔ تھٲیِو گانٛد لارٲوِتھ اَتھ، دوٗر پَہمَتھ ٲسۍ روزان۔ سینِٹایزر آسہِ ہے مےٚ ییٚتہِ۔ گۄڈٕ پیٚیہِ مےٚ ماسٕک لاگٕنۍ۔ رَٹ سا۔ السلام علیکم، خۄجہِ صٲب۔ پیار حظ، گۄڈٕ کَتھ اَکھ حظ ٲس وَنٕنۍ۔ ؤنِو حظ، خۄجہِ صٲب، أسۍ حظ گٔے چٲنۍ نوکر۔ گۄڈٕ وَن ژٕ مےٚ، تَتھ جایہِ کیٛاہ کَریو تۄہہِ، یُس تۄہہِ دوٚپُر بَنایو؟ ہے، سُہ حظ اوٚن تِسٕے۔ مےٚ نہ حظ پونٛسَے نہ حظ چھِنہٕ۔ اَدٕ چون مول ہا اوس دَپان اوترٕ سُہ کٕنہِ اَسہِ۔ تَوَے حظ، مجبوٗری حظ ٲس۔ مجبوٗری نہٕ کینٛہہ، وۄنۍ مول ہا اوسُے بینکَس منٛز کٲم کَران، ژےٚ کیٛازِ چھُے نہٕ پونٛسہٕ؟ سُہ حظ گوٚو رِٹایر۔ اے، رِٹایر گوٚو، توتہِ چھُ تَران یہِ پونٛسہٕ واپَس۔ توتہِ ٲسۍ تَران، توتہِ گَرِ بیٚہنَس، چاے چٮ۪نَس ٲسۍ تَران پونٛسہٕ۔ سُہ حظ درٛاو الگ، تَوَے نہ حظ چھُنہٕ سُہ کِہیٖنۍ دِوان، أسۍ حظ چھِ غریٖبٕے اَہَن حظ۔ اَدٕ بوے اوسُے نا ژےٚ شاید، کِنہٕ نہ؟ نہ حظ، مےٚ نہ حظ چھُنہٕ کٕہٕنۍ بوے۔ اَدٕ سا، اَدٕ سا، نیر ژٕ۔ اَدٕ کیٛاہ حظ، خۄجہِ صٲب، السلام علیکُم۔ مےٚ ژےٚ یہِ ماسکہِ کِنی تَموکھ، اَتہِ نہ آیا نہٕ چَنَے۔ پَگاہ چھُ مےٚ نیرُن ٹرٛوٗما، چٮ۪وان تَمَے بَلاے۔ ہاے ہاے میٛانہِ خۄداے۔ اورٕ چھے بہٕ بیٚیہِ کانٛہہ ما آسہِ فون کَران۔ یا اللہ، پَنُن رحمت کٔرِو۔ یہِ چھُ وۄنۍ زَن صحت و سلامت خانٛدارِنۍ ہٮ۪تھ۔ چلو، وۄنۍ یہِ کیٛاہ چھُ؟ یعنی نیٚچوٗ یہِ فون پیوٗنٛت، دوٚپُس، "نہ، یہِ ماسٕک گٔے اوٚتانۍ نہ یہِ زٔنۍ گانٛد ٲس أمِس یِوان، گانٛدَس منٛز ٲسمٕژ یِتھَے پٲٹھۍ ژامٕژ۔" وۄنۍ گژھِ اَکُے مۄہنیوٕے، وۄنۍ گوٚژھ نہٕ زٔنۍ یِنۍ کینٛہہ۔ السلام علیکم، خۄجہِ صٲب۔ وعلیکم السلام۔ اَسہِ حظ اوس عرض اکھ۔ سینیٹایزر کَتہِ تھوٚومُت أمۍ نِکۍ پِلۍ؟ عرض اوس تہٕ عرض گژھِ وَنُن، مولوی چھُ وَنان عرض۔ تۄہہِ کیٛاہ عرض چھُو؟ اَسہِ حظ اوس تھوڑا مجبوٗری کینٛہہ۔ کیٛاہ مجبوٗری؟ رۄپیَس 10-20 ساس حظ ٲسۍ ضوٚرَتھ۔ استغفر اللہ۔ اَسہِ حظ چھِ تھوڑا جاے۔ خبر یہِ کیٛاہ چھِ اَتہِ؟ اَوا، أسۍ حظ چھِ گۄڈٕ تہِ گِنٛدان۔ مجبوٗری۔ تَتہِ حظ چھِ بَچہِ اَسہِ شُٹھان۔ تِم حظ چھِ وَنان، تُہۍ کٔرِو میٛٲنۍ کٲم۔ کٔرِوا؟ ؤتھِو تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد۔ دِ مۄٹھ، دِ مۄٹھ۔ وارٕ وارٕ۔ وۄتھ ژٕ ییٚمہِ اَندٕ۔ وارٕ وارٕ، وارٕ وارٕ، نَمہٕ سۭتۍ درٛاو۔ دِ کَلَس، دِ کَلَس۔ شاباش۔ نَرٮ۪ن، نَرٮ۪ن۔ وۄنۍ چھُ مےٚ ژھیوٚن ییٖتِس کالَس کھوورِ اَتھٕ۔ اوہ، گانہ۔ دِ حظ، دِ حظ، وَدُن مےٚ ہا۔ وَدُن گژھِ نہٕ یُن۔ نہ حظ، نہ۔ نہ حظ، یہِ وَدُن، وَدُن نہ حظ گژھِ نہٕ۔ دِ حظ، دِ حظ مےٚ۔ اورٕ سوزے مےٚ یہِ مُژٕ فرٛنٛڈ اَکھ، لگایہِ ما کینٛہہ، تٔمِس پٮ۪ٹھ چھُنہٕ بروسہٕ، سُہ دِیہِ دروازٕ پٮ۪ٹھَے۔ رَٹو، رَٹو۔ اَوَے، اچھا، أمِس یِمَن کِژھ۔ دَپان، یَتھ منٛز چھُ سٲلِم ماسہٕ واسہٕ، سٲلِم کینٛہہ چھُ ییٚتی۔ تُہۍ چھِوا بیپار أمۍ سۭتۍ؟ کاربارا کیٛاہ کَرِ سُہ؟ موٚزوٗر دۄہ چھِ بَنٲنی، کیٛاہ حظ کَرو؟ ہا، اوس مےٚ رۄپیہِ یہِ کَرور کھنٛڈ، ہتا، اوٚڑ لَچھ دِیِو ییٚمِس، اوٚڑ روزِ پانَس، باقٕے أنۍزِ واپَس۔ گۄڈٕ ترٛاوو تۄہہِ بہٕ سوال اَکھ۔ اگر گاندھی جی کھسہِ بایکہِ، تٔمِس گژھِ ہوا آسہِ، تٔمِس گژھِ ہوا سۭتۍ مَس یوکُن کِنہٕ ہوکُن؟ ہوکُن حظ گژھٮ۪س۔ تۄہہِ ما چھُو کٲڑ خراب؟ تٔمِس ہے کھٲر چھےٚ، تٔمِس کَپٲرۍ گژھِ ہوکُن؟ سُہ حظ آیہِ مےٚ راتھ یوٗرۍ، دوٚپُن، مےٚ چھُ عرضٕے تیوٗتاہ اَکھ، سٲلِم چھِنہ مے مۄکلان۔ وۄنۍ کیٛاہ کَرو؟ مودی تہِ ما یی مے لاسٹَس۔ ہیٚچھِو۔ دۄنوَے بٲے بارٕنۍ رٔٹِو، بِہِو گۄڈٕ، تُہۍ کیٛاہ ژَلان؟ گَرِ حظ چھِ بٔچ فاقے، تَوَے آسان أسۍ۔ وۄنۍ حظ چھِ بٔچ فاقے گَرِ۔ اَصٕل پٲٹھۍ گژھِ روزُن۔ اَدٕ حظ۔ ژےٚ نیٖرِو وۄنۍ۔ اَدٕ حظ، بیٚہہ حظ خۄدایَس حوالہٕ۔ یُتھُے بیٛاکھ موٚزوٗر چھُ کِہیٖنۍ، میٛانہِ خۄدایا، سارنٕے دِ پونٛسہٕ۔ بیٚیہِ کَرُکھ احسان، کٲنٛسے مہٕ تھاو یہِ غریٖبی، میٛانہِ خۄدایا۔ سٲلِم بَناوُکھ أمیٖر۔ تِم أمیٖر نہٕ کینٛہہ، یِم غریٖبَن تہِ دِن رۄپَے تہِ۔ یِم مۄٹھ دِن، مۄٹھ دیٛاناوَن باقیَن اَتھِ، تِم تہِ نہٕ کینٛہہ۔ یِم پونٛسہٕ دِن نہٕ غریٖبَس، تِم أمیٖر تہِ بَناوُکھ نہٕ کینٛہہ۔ میٛانہِ خۄدایا، سٲلِم بَناوُکھ، یِمَن دِل آسہِ صاف۔ میٛانہِ خۄدایا، وٕچھے بہٕ بیٚیہِ ما یی کانٛہہ۔ مےٚ گٔے کَنٛڈٕے۔ پَتہٕ دُعا کوٚر مےٚ۔ مےٚ چھِ آسان کَلَس دٕننہٕ۔ وٕچھو اورٕ ما یی بیٚیہِ کانٛہہ۔ مےٚ سۭتۍ کیٛاہ چھُ؟ اَسہِ چھِ نیٚچوٗ پیوٚن اَکھ سوزُن۔ یَتھ اَتھَس تہِ چھِ مےٚ دَگ۔ اَتھَس چھِ دَگ۔ خبر کیٛاہ کوٚر آز مےٚ۔ اوہ، اوہ۔ خبر مےٚ کیٛاہ کوٚرُن غریٖبَن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ یہِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت، پسنٛد سۭتۍ سۭتۍ وٕچھِو تُہۍ یہِ یَتھ ویٖڈیوَس منٛز اَسہِ کِتھ پٲٹھۍ کوٚر غریٖبَن مدد، یِتھَے پٲٹھۍ ٲسۍزیو گَرِ کران۔ اگر نَے گَرِ آسہِ کِہیٖنۍ، سُہ گژھِ غریٖبَس کِتھ پٲٹھۍ مدد کَرُن۔ آز چھِ غریٖبی، غریٖب چھُنہٕ ہٮ۪کان بازر نیٖرِتھ، مٔزوٗرۍ کٔرِتھ۔ آز چھِ لاک ڈاوُن، تَمے موٗجوٗب۔ بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سبسکرایب، لایِک کٔرۍزیو، شِیر کٔرۍزیو۔ اللہ حافظ۔